آسہِ تِہنٛدِ خٲطرٕ استقبال کران، جنت آسہِ تِہنٛدِ خٲطرٕ مُشتاق۔ کیازِ؟ کیازِ کہِ تِمو آسہِ پنُن مرنُک دۄہ یاد تھوٚومُت، کیازِ کہِ تِمو آسہِ زندگی منٛز سُہ عمل انجام دِژمٕژ یۄس پاک پروردگار عالم ووٚنمُت آسہِ، یۄس پاک پروردگار عالمن تِمن حُکم کوٚر کہِ تُہۍ دِیِو عمل صالح انجام، تُہۍ تھٲیِو یہِ مرُن یاد، تُہۍ تھٲیِو یہِ قیامتُک دۄہ یاد، تُہۍ تھٲیِو صُبحُک دۄہ یاد، ییٚمہِ دۄہ ژےٚ حساب دیُن چھی، ییٚمہِ دۄہ ژےٚ پگاہ روزِ محشرس منٛز 60، 70، 100 ؤرین حساب ہٮ۪نَے۔ کُس ہیٚیہِ حساب؟ پاک پروردگار ہیٚیہِ حیات۔ کیٛازِ حساب؟ کیٛازِ کہِ یہِ حیات چھے ژےٚ پاک پروردگار عالمن دِژمٕژ، یہِ زندگی دِژنَے پاک پروردگارن اور ووٚننَے اتھ زندگی منٛز کۄس کۄس عمل دِ انجام۔ پاک پروردگار عالم قرآن مجیدس منٛز ارشاد فرماوان، فرماوان، "واتقوا یوما لا تجزی نفس عن نفس شیئا۔" اے انسانا، ییٚمہِ ساتہٕ ژٕ وۄنۍ مرکھ، دُنیاہس منٛز آو بدلٕے حیٖلہٕ تہٕ بہانہٕ، دُنیاہس منٛز آو کوٚرُتھ ژےٚ ڈرامہ، دُنیاہس منٛز آو اوٚنُتھ ژےٚ أکِس بدلہٕ بیٛاکھ، دُنیاہس منٛز آو کوٚرُتھ ادلہٕ بدلی، مگر ٲخرتس منٛز کیٛاہ کرکھ؟ ٲخرتس منٛز کیٛاہ کرکھ؟ ییٚمہِ ساتہٕ ژٕ مرکھ، کہِ اکھ دۄہ آسی کہِ "واتقوا یوما لا تجزی نفس عن نفس شیئا"، یا ژےٚ نہ کری نہٕ، ییٚمہِ ساتہٕ ژٕ قیامتُک دۄہ کھڑا گژھکھ، مرنُک آن ٲسی، ییٚمہِ ساتہٕ شاہ ٲسی نیران، ہاں، کھۄرٕ پٮ۪ٹھ تانۍ تانۍ آسہِ یہِ شاہ وارٕ وارٕ ہیوٚر کُن کھسان، تۄنِس تانۍ واتہِ، تۄنہِ پٮ۪ٹھ واتہِ، سیوٚد واتہِ یَتھ ۂٹِس تانۍ۔ ییٚمہِ ساتہٕ وارٕ وارٕ یہِ موت یی، اَمہِ ساتہٕ کیٛاہ اَنہٕ ہن؟ اوٚتام اوسُکھ ژےٚ صحت سلامتی اوسُے، اوٚتام ٲسی خۄدایَن یہِ زندگی دِژمٕژ، اوٚتام اوسُے یہِ جوان اوسُکھ، اوٚتام ٲسی ہمت ہٮ۪کتھ ٲسٕے، ہر کُنہِ چیٖزَس اوسُکھ مدِ مُقابلَس منٛز پَنُن کانٛہہ چیٖز۔ مگر ییٚمہِ ساتہٕ موت آمادٕ چھی، موت چھی وٕچھان، موت چھی ژےٚ نزدیٖک، ہاں، وۄنۍ موت کٔرِتھ تہِ، اَمہِ ساتہٕ کُس اَنان برٛونٛہہ کَنہِ؟ ییٚمہِ ساتہٕ وۄنۍ موتہٕ پَتہٕ حِساب و کِتاب لَگی، اَمہِ ساتہٕ کُس اَنان مُقابلَس منٛز؟ پاک پروردگار عالم فرماوان، "واتقوا یوما لا تجزی نفس عن نفس شیئا۔" یا دُنیاہَس منٛز اوسُکھ بٮ۪مار گژھان، بٔچِس اوسُکھ آلو کران، "میٛانہِ گوٚبرا، مگر مےٚ نیوٗ ڈاکٹرَس۔" کوٗر ٲس یِوان، "بابا، کَتھ جایہِ چھے دگ؟ موجی، کَتھ جایہِ چھے دگ؟ وَلہٕ، وۄنۍ نِمَتھ ژٕ ڈاکٹرَس۔" مگر ییٚمہِ ساتہٕ وۄنۍ موت چھی برٛونٛہہ کَنہِ، عزرٲیِل چھی ژےٚ وٕچھان، یورٕ چھُکھ پانہٕ ژٕ أمِس وٕچھان، ژےٚ چھی تمام دُنیہٕکۍ اموٗر مٔشِتھ گژھان، نہ چھی وۄنۍ اولاد یاد، نہ چھی وۄنۍ مال و دولت یاد، سورُے مَشے ژےٚ۔ وۄنۍ کُس اَنان اَمہِ ساتہٕ مدِ مُقابلَس منٛز؟ پاک پروردگار عالم وَنان، یا اگر ژےٚ وۄنۍ اَمہِ ساتہٕ کانٛہہ کَرِہی شفاعت، اَمہِ ساتہٕ مرنہٕ وِزن، ہاں، قبرِ وَسنہٕ وِزن، گۄسلہٕ وِزن، نکیر و منکر وِزن، سوال و جواب وِزن، اگر ژےٚ وۄنۍ کانٛہہ یٲری کَرِہی، اگر ژےٚ کانٛہہ مدد کَرِہی، سُہ اوسُے کیٛاہ؟ سُہ اوسُے عمل صالح، سُہ اوسُے یِہوٚے یۄس دُنیاہَس منٛز ژےٚ عمل ٲسی کٔرمٕژ۔ اگر ژےٚ نیک عمل ٲسی کٔرمٕژ، ییٚمہِ ساتہٕ ژےٚ عزرٲیِل یی، تَمہِ ساتہٕ آسہِ أمِس برٛونٛہہ کَنہِ یہِ عمل۔ ییٚمہِ ساتہٕ عزرٲیِل یہِ عمل چون وٕچھِ، یہِ حُسنِ اخلاق چون وٕچھِ، یہِ کردار چون وٕچھِ، یہِ نامۂ اعمال چون وٕچھِ، یہِ نہ یی نہٕ تَمہِ شکلہِ کہِ ژےٚ گژھی خوف، بلکہِ ژےٚ ٲسی تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ أکہِ گُلاب منٛزٕ مُشُک نیران چھِ، یِتھَے پٲٹھۍ کٔری عزرٲیِل چانہِ بدنہٕ منٛز کیٛاہ؟ زُو۔ وُنی اوس أمِس سانہِ ماجہِ ہُنٛد فرزند اکھ یَژھان فرماوان، أمِس اوس اکھ شخص وَنان، دَپان اوسُس، "موج چھِ ٲسا بٮ۪مار؟" دوٚپمَس، "نہ، تیٖژ ٲس نہٕ بٮ۪مار کینٛہہ، کَتھٕ کران کران گٔے۔" یعنی کِتھ پٲٹھۍ درٛاے؟ بہتریٖن طریٖقہٕ سان درٛاے۔ یعنی کَتھٕ کران کران درٛاے۔ کانٛہہ چھُ تیُتھ آسان، ییٚمہِ سٕنٛدِ خٲطرٕ موت سخت چھُ آسان، مگر بعض چھِ تِم، یِمن خٲطرٕ موت آسان چھُ آسان، یِمن خٲطرٕ یہِ وقتِ آن آسان آسان چھِ۔ اِنسان گژھِ ہر وِزِ دُعا کرُن۔ بہٕ چھُس دُعا کران، دولت گژھٮ۪م گژھٕنۍ۔ بہٕ چھُس دَپان آسان، میٲنِس دولتس منٛز گژھِ اضافہٕ گژھُن۔ مگر ائمہ معصومین ہُنٛد قول چھُ کہِ یہِ اکھ دُعا ٲسِو پننہِ زندگی منٛز کران، ہمیشہِ ٲسِو یہِ کران، چاہے عبادتس منٛز ٲسِو، چاہے کھٮ۪ن چٮ۪ن وِزن، چاہے پکان پکان ٲسِو، یہِ دُعا ٲسِو کران، خدایا، سون وقتِ آن کٔرۍزِ آسان۔ یِتھَے پٲٹھۍ ییٚمہِ ساتہٕ وٕچھو، پاک پروردگار عالم یَتھ قرآنِ مجید چہِ آیہِ مبارکس منٛز فرماوان، ہے، وۄنۍ کُس اَنہن ییٚمہِ ساتہٕ مُقابلس منٛز، ییٚمہِ ساتہٕ ژےٚ اورٕ ٲسی عزرائیل وٕچھان، ملکُ الموت ٲسی آمُت، وۄنۍ کٔری یہِ قبضِ روح، وۄنۍ دِنَے غسل، وۄنۍ دِنَے کفن، وۄنۍ بَرنَے جنازس منٛز، اور اَمہِ پتہٕ ترٛاونَے قبرِ منٛز، اَمہِ ساتہٕ کُس اَنہن مُقابلس منٛز؟ اَپٲرۍ وَنان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، دَپان، وۄنۍ یُس اَمہِ ساتہٕ ژےٚ یٲری کٔری، یُس ژےٚ اَمہِ ساتہٕ مدد کٔری، سُہ آسہِ قرآن، بیٚیہِ آسن اہلِ بیت علیہ الصلوۃ والسلام۔ پتہٕ فرموو پاک پروردگار، لا تجزی نفس عن نفس شیئا، کٕہٕنۍ یی نہٕ مدِ مُقابلس منٛز۔ اگر ژےٚ یی، ولا یقبل منها شفاعة ولا یؤخذ منها عدل ولا هم ینصرون، کٕہٕنۍ کَرِ نہٕ اَمہِ ساتہٕ مدد، الا کہ ژےٚ کَرنَے مدد اہلِ بیت علیہ الصلوۃ والسلام۔ اوے پاک پروردگار عالمن أمِس مٲلِس ماجہِ سۭتۍ ووٚنمُت، احسان کر۔ کیازِ؟ اگر أمِس سۭتۍ احسان کرکھ، أمِس سۭتۍ ژٕ حسنِ اخلاق کرکھ، یِمن سانٮ۪ن عزیزن، یِمن یہِ موج رٲو، یہِ اوس ونان، دپان اوس، أمۍ سُنٛدُے فرض، بہٕ اوسُس نہٕ أمِس کُن توجہ کران، اوس بیٚکِس ونان، دپان اوسُس کہِ اَسہِ چھِ شاید مٲلِس گٔمٕتۍ 53 ؤری شاید ییٚمہِ دُنیا درٛٲمٕتِس، مگر اَسہِ باسیو نہٕ وُنِس تام یتیٖم کینٛہہ۔ اَسہِ کر باسیو یتیٖم؟ ییٚلہِ اَسہِ موج درٛایہِ، راتھ درٛایہِ اَسہِ ییٚمہِ دُنیا موج، کہِ یہِ اَسہِ باسیو پنُن پان یتیٖم۔ آ، خۄداوند شریٖف فرماوان، اے، اگر ژےٚ کُنہِ ساتہٕ یہِ مول موج، ییٚمہِ ساتہٕ یِم بُڈٕ گژھن، یِمن سۭتۍ کر احسان۔ کِتھ پٲٹھۍ اوس یہِ ویٖڈیو اکھ تہِ اوس وائرل گوٚمُت الطاف صٲبُن، یہِ کِتھ پٲٹھۍ اوس پننہِ ماجہِ سۭتۍ بسترس منٛز، کِتھ پٲٹھۍ ٲسۍ أمِس موج بُزرگ ٲسِتھ تہِ شفقتُک اَتھٕ تھاوان پٮ۪ٹھ۔ مگر مےٚ پیٚیہِ وٕنکیٚس اکھ یاد، سُہ موج یۄس اَسہِ دُنیاہَس منٛز تہِ، ٲخرتَس منٛز تہِ ییٚمۍ وعدٕ کوٚرمُت چھُ، توٚتام نہٕ اَژٕ نہٕ جنتَس منٛز، یوٚتام نہٕ پَنُن محب ژانُن جنتَس منٛز، یُس اَسہِ اہلِ بیتَن پٮ۪ٹھ گِریا کَرِ۔ یِہوٚے عمل چھُ، یۄس اَسہِ عزرائیل سٕنٛدِ وقتہٕ وِزَن تہِ اَسہِ مدد کَرِ۔ ییٚمہِ ساتہٕ عزرائیل یِیہِ، ییٚمہِ ساتہٕ اَسہِ کفن وَلَن، ییٚمہِ ساتہٕ اَسہِ غسل دِن، ییٚمہِ ساتہٕ اَسہِ قبرِ یِن، قبرِ منٛز ترٛاوَن، اَتھ تنہٲیی گرس منٛز، یُس کیٛاہ آسہِ، میٚژِ ہُنٛد گرٕ چھُ، یُس غُربتُک گرٕ چھُ، یُس تنہٲیی ہُنٛد گرٕ چھُ، یُس یہِ سُہ گرٕ، یَتھ گرس منٛز نہٕ اَسہِ عملِ صالح ورٲے آسہِ کٕہٕنۍ۔ مگر عزیٖزو، یِہوٚے موج، ییٚمہِ ساتہٕ اَسہِ یہِ جُدا گژھان چھِ، زانہِ سُے اِنسان، ییٚمِس نِش موج جُدا گژھان چھِ۔ ؤلِو وٕچھو، کٔمِس گٔے موج جُدا؟ ییٚمہِ ساتہٕ مظلوٗمِ حسین، مظلوٗمِ کربلاہَس یہِ موج ٲس نا گرس منٛز، ییٚمِس زَنٛگہٕ پہلو اوس آمُت پھُٹراونہٕ، ہے، ییٚمِس حظ آیہِ ترٛاونہٕ، ییٚمہِ ساتہٕ رۄخسار کوٚرُکھ زخمی، ییٚمہِ ساتہٕ زَنٛگہِ پہلو آو پھُٹراونہٕ، ییٚمہِ ساتہٕ محسن آو شہیٖد کرنہٕ، ہے، یہِ موج حظ ٲس اَتھ گرس منٛز، أمِس ٲسۍ اولاد۔ ماجہِ ٲس دگ آسان، مگر اولادَن برونٛہہ کنہِ ٲس نہٕ اظہار کران۔ ماجہِ اوس یہِ زَنٛگہِ پہلو، ییٚمہِ ساتہٕ اَتھٕ اوس نا اَتھ پٮ۪ٹھ، ییٚمہِ ساتہٕ پھُٹرووُس، اَتھٕ اوسُن تھوٚد پٮ۪ٹھ۔ بچہِ ٲسۍ نا وَنان، "موجی، اَتھ زَنٛگہِ پہلوَس پٮ۪ٹھ کیٛازِ چھِ اَتھٕ؟" موج ٲس نہٕ اظہار کران کہِ مےٚ کوٗتاہ زخم چھُ لوٚگمُت، یا بہٕ کِتھ پٲٹھۍ کرو بیان۔ مگر عزیزانِ گرامی، یِہوٚے موج اَتھ گرس منٛز، ییٚمہِ ساتہٕ اَتھ بسترس پٮ۪ٹھ ٲس، علالت کِس بسترس پٮ۪ٹھ ٲس، دپان وصیت کٔرٕن پننِس احدس، پننِس، دوٚپنَس، "آقا، مےٚ چھے اَکھ وصیت۔" دَپان أمیٖر المومنیٖن ووٚن جناب زہرا سلام اللہ، دوٚپنَس، "زہرا، زانٛہہ چھُے نہٕ ووٚنمُت کینٛہہ، وٕنکیٚس کیٛاہ چھَکھ وَنان؟ کُنہِ چیٖزٕچ چھی طلب، کانٛہہ چیٖز چھی ضوٚرَتھ؟" "نہ، نہ، میٛانہِ آقا، مےٚ چھے وصیت، مےٚ کٔرۍزِ راتھ کیُتھ دفن، مےٚ دیٖزِ راتھ کیُتھ کفن۔ اے، یہِ چھُ آز کم ظُلم، اے، یہِ چھُ آز کم ستم۔ اے، اگر آز کٲنٛسہِ کانٛہہ موج نیران چھِ، اے، اگر آز وٕنکیٚس دورس منٛز کانٛہہ ییٚمہِ دُنیا نیران چھِ، اعلان چھُ یِوان کرنہٕ، رشتہٕ دارن چھُ یِوان آلو کرنہٕ، اے، مایکہِ پٮ۪ٹھ تہِ اعلان گژھان، اے، وَلہٕ حظ فلٲنۍ مومِنہ درٛایہِ، أمۍ سٕنٛدِس جنازس منٛز کٔرِو شرکت۔ مگر سٲنۍ موج حضرت زہرا سلام اللہ علیہا، امام حسن تہٕ امام حسینٕنۍ موج، یہِ وصیت کران، اے، مےٚ حظ کٔرۍزیو راتھ کیُتھ دفن، مےٚ ؤنۍزیو راتھ کیُتھ کفن۔ ہاں، ییٚمہِ ساتہٕ سُہ وقت ووت، دَپان حظ، اے، ییٚمہِ ساتہٕ مولاہن لوگ حضرت زہراہس وُدوٗ، زینب و کلثومس دوٚپنس، "گوٚبرو، لوٚت لوٚت ہا ؤنۍزیو، ماجہِ ہا چھِ وصیت کٔرمٕژ، یہِ نہ ہمسایہِ بوزِ۔" مگر دَپان یُتھُے شیرِ خداین حضرت امیر المومنینن حضرت زہراہس لوگ غسل دیُن، دَپان حظ پتھر بیوٗٹھ، بَڑِ دِژٕن باکھ، بَڑِ ووٚدُن، یا زہرا کٔرِتھ۔ دَپان حسین اوس لۄکُٹ، برونٛہہ کُن پوٚکُس، "بابا، ژےٚ اوسُکھ وُنی وَنان، لوٚت لوٚت ؤنۍزیو، مگر ژٕ کیٛازِ بَڑِ وَنان؟" حضرت زہرا سٕنٛدِس اَتھ مُصیٖبتَس پٮ۪ٹھ مولا وَنان، دَپان چھُ، "گوٚبرو، تۄہہِ نہ یی یُتھ سمجھ کہِ مولا کیٛاہ چھُ وٕچھان۔ مولا نہ وٕچھ، حضرت زہرا چھُ سُہ زخم لوٚگمُت۔ اے، أمۍ کِتھ پٲٹھۍ کوٚر برداشت؟" مگر دَپان یُتھُے حضرت زہراہس وۄنۍ کفن آو وَلنہٕ، مگر دَپان ییٚمہِ ساتہٕ حضرت زہراہس یہِ کفن آو وَلنہٕ، کفن آو دِنہٕ، اَتھ جنازس منٛز آیہِ تھاونہٕ، مگر دَپان یُتھُے جنازس منٛز آیہِ نا تھاونہٕ، دَپان مولا امیر المومنین ووٚن پننٮ۪ن اولادن، یا دوٚپنکھ، ؤلِو، دُنیہُک دستوٗر چھُ، یِمن فرزندن تہِ آسہِ آمُت وننہٕ کہِ غسلہٕ پتہٕ ؤلِو وٕچھِو ماجہِ ہُنٛد بُتھ، یِمن آسہِ نہٕ برداشت گوٚمُت کہِ اَسہِ نِش چھِ موج جُدا گژھان۔ اگر ژٕ یِم پنٕنۍ اولاد تہِ ٲسۍ یِمن، اگر ژٕ یِمن پنٕنۍ یِم، یعنی یہِ موج چھِ، یہِ پننیو أچھو برونٛہہ کنہِ کٲنٛسہِ ما اوس تکلیف دیُتمُت، کٲنٛسہِ ما اوس اذیت دیُتمُت، کٲنٛسہِ زخمی کٔرمٕژ، مگر زہرا آیہِ زخمی کرنہٕ۔ زہرا ٲس نہٕ بٮ۪مار، بلکہِ حضرت زہرا گٔے بٮ۪مار۔ یُتھُے اَتھ جنازس منٛز آیہِ تھاونہٕ، اے، علی دیٖدار، سٲری پٔکۍ، مگر اکھ چھُنہٕ پکان، حسین چھُنہٕ پکان۔ یُتھُے مولا امیر المومنین ووٚن امام حسینس، اے فرزندا، اے میانہِ حسین، وَل کر ماجہِ ہُنٛد ٲخری دیٖدار۔ حسین ووٚتھُس، دوٚپنس، ودان ودان، بابا، مےٚ نہ چھُنہٕ مٔشِتھ گژھان حضرت زہراہس کِتھ پٲٹھۍ آیہِ تماشہٕ لاینہٕ، یا میانہِ ماجہِ کیُتھ تھپیرٕ آو لاینہٕ، مگر میانہِ بابا، یوٚتام نہٕ مےٚ موج آلو کرِ، یوٚتام نہٕ مےٚ موج آلو کرِ، توٚتام نہ پکہِ نہٕ حسین برٛونٛہہ۔ یُتُے ووٚنُن، اَمہِ کفنٕکۍ بانہٕ گٔے یَلہٕ، اَمہِ منٛز آیہِ دستانِ مُبارک اور آواز آیہِ، اے حسین، وَلہٕ کر ماجہِ ہُنٛد ٲخری دیٖدار۔ یِنہٕ ژےٚ وۄنۍ خیال آسی، کیٛاہ بہٕ کیٛاہ واتے نہٕ، بہٕ یِمَے تَتھ جایہِ تہِ، یَتھ جایہِ ژےٚ شِنَم سر تہِ واپَے۔ حضرت زہرا سٕنٛدِ پتھرٕ ییٚلہِ تھووُن توبہٕ دس اندر، ؤنِو جگر رسول سٕنٛدِ۔ حالا سوٚمبرِن سٲرۍ پنٕنۍ۔ ییٚتہِ چھِنا ڈۄکھلر تہِ، یِم تھاوَن تعظیٖم کِتھ پٲٹھۍ شیرِ خۄدایَن آلو ییٚتِمو، وَلہٕ با میٛانیو۔ وَلہٕ با میٛانیو ییٚتِمو۔ آے مدد آلو شریف خدایَن، وَلہٕ با تیٚلہِ تُلُن نَرِ، تیٚلہِ تُلُن نَرِ۔ وَلہٕ با۔